السلام علیکم دوستو، امید کرتا ہوں آپ سب ٹھیک ہوں گے۔ دوستو، آپ کے سامنے میں ایک ویڈیو کلپ پلے کروں گا، لیکن مہربانی کر کے ویڈیو کو پورا دیکھنا اور چینل کو سبسکرائب کرنا۔ مےٚ نِش آیہِ لڑکی اکھ، بوڑس منٛز آیہِ۔ ہے، یہِ حظ آیہِ، یہِ چھُ خوٗنہِ باران ہاران۔ ہے، یہِ چھِ ودان۔ أمِس سۭتۍ چھُ خاوندن کوٚرمُت تفتیٖش یپٲرۍ۔ أمۍ حظ ہاو مےٚ نۄم نرِ۔ تِم مطلب پرٛانہِ تِم کھسان تِم لَہہ، لَہہ زٲنِوٕ؟ یِمن نِشان کھسان۔ أزِکۍ کَتہِ زانن تِمن لَہہ، نِشان چھِ کھسان، لورِ ہٕنٛدۍ نِشان چھِ کھسان۔ تِم دۄہ ٲسۍ دَپان گُپنن دِوان مار، أتی ٲسۍ کھسان لَہہ تِمن، تِمن دِژ مےٚ مار۔ یہِ چھِ یوٗت جوشَس منٛز یہِ لڑکی، اللہ بچٲیِن، اللہ بچٲیِن، یہِ ہن، أمۍ ٲس ہیٚتۍ پَلو کَڑ، دوٚپ، بہٕ تھاوٕ، مےٚ کیٛاہ چھُ پٔتۍ کِنۍ أمۍ شانَن کوٚر، مےٚ ٲس کورِ ٹھٔہر ٹھٔہر، مےٚ توٚر فِکرِ۔ ودان چھُ، دوٚپُن، کورِ چھَم زٕ، مٲنٛز دٲرِتھ چھَم اَتھٕ تِم، مٲنٛزِ اَتھٕ دٲرِتھ چھَم کورِ زٕ۔ مےٚ حظ ژھُن خاوندن لوینم، بیٚیہِ دیُتنم طلاق۔ بیٚیہِ دیُتنم کیٛاہ؟ طلاق۔ یُتھُے أمۍ یہِ پنٕنۍ داستان بہلا انسان، مےٚ پھُٹ نا دِل۔ مےٚ دوٚپ، لگہِ نا مےٚ ییٚمۍ سُنٛد خاندار آسہِ، تٔمِس کڑٕ ہا بہٕ کُچھو مار، یہِ ترٛاوٕ نہٕ بہٕ یَلہٕ۔ اہن حظ، گژھِ ہمدردی گژھِ۔ اچانک پکان تہٕ أمۍ سُنٛد بوے آو۔ کٔمۍ سُنٛد؟ أمِس لڑکی ہُنٛد آو کیٛاہ؟ بوے۔ بیٚیہِ ہسا پٔتی آو أمۍ سُنٛد خاندار تہِ۔ وۄنۍ کٔژ گٔے؟ ترٛےٚ۔ وٕچھ، ژور گٔے نا سٲری وۄنۍ؟ ہُم گٔے وۄنۍ ترٛےٚ تہٕ بہٕ گوس کٔژ گٔے؟ بہٕ چھُس اندازہ لگاوان، أسۍ چھِ وۄنۍ ترٛےٚ۔ یہِ رَٹون یہِ لڑکہٕ، یہِ ترٛاوون نہٕ أسۍ یَلہٕ کِہیٖنۍ۔ تٔمِس ووٚنُن دُگا دُگا ژھُنُن، أمِس کَڑو خوٗن یِتھَے پٲٹھۍ۔ کٔمِس؟ کیٛازِ نا شرائع، اہن حظ، یہِ ژےٚ یی لڑکی کانٛہہ، ژےٚ گژھِ نا کم از کم مُسلمان لڑکی، احساس تہِ گژھِ کم از کم، یوٗت کوٗتاہ چھُ اِنسان سنگ دِل کرے نہٕ کینٛہہ۔ بہرحال گٔے حظ کٲم یان تہٕ مےٚ ووٚن أمِس بٲیِس، مےٚ کورِ بٲیِس، مےٚ حظ یہِ رَٹہِ تھوڑا پکھ ہِش تہٕ مےٚ دوٚپ، أمِس کیٛاہ کورِ گوٚمُت، أمِس پیوٚوا تاوَن تۄہہِ؟ أمۍ حظ ووٚن، ہے، مُفتی صٲب جانَس گوٚژھ۔ یُتھُے یِمن جان گوٚو، میٛانٮ۪ن ٹٲرَن تہِ ژوٚل پھۄکھٕے نیٖرِتھ۔ مےٚ گژھِ نہٕ اَتھ کُس ہیوٗ مُدعی سُس تہٕ کیٛاہ گواہ؟ اُلٹہٕ گوٚو نا مےٚ تہِ گوٚو، مےٚ تہِ یہِ مۄکلے کَتھ کَرٕنۍ۔ وۄنۍ ما روزِ مےٚ سُہ شرارت کُس ہیوٗ؟ مےٚ کیٛاہ تام دٔلیٖل چھِ؟ تَوَے گژھِ نہٕ أکۍ سٕنٛز کَتھ بوزٕنۍ کِہیٖنۍ تہِ نہٕ۔ حدیٖث منٛز چھُ آمُت، نبی پاک صلی اللہ علیہ وسلم، سُہ حضرت علی کرم اللہ تعالیٰ وجہہ۔ دوٚپُن، نیر فلٲنۍ جایہِ بہٕ دِمے قٲضۍ، نیر کر تَتہِ فٲصلہٕ، ترمذی منٛز چھِ رِوایت۔ دوٚپُن، یا رسول، مےٚ نہ چھَنہٕ تجربات کِہیٖنۍ تہِ، بہٕ کیٛاہ کَرٕ فٲصلہٕ؟ دوٚپُن، نیر گژھ، بہٕ وَنَے ژےٚ اَکھ زبردست کَتھ اَکھ۔ ییٚلہِ ژےٚ کُنہِ جایہِ فٲصلہٕ آسی کَرُن، تَتہِ ٲسۍ زِ نہٕ أکسٕے دٔرۍ سٕنٛز کَتھ بوزان، دۄنوٕنی دٔرۍ سٕنٛز کَتھ ٲسۍ زِ، اَدٕ ٲسۍ زِ مسلہٕ حل۔ نَتہٕ یِنَے اَکھ ٲش پھیوٗر ترٛٲوِتھ، ژےٚ کُن گژھی پَنٕنۍ زیادٕ۔ ژٕ وَن دِتھ کوتاہ تہِ ٲش پھیوٗر ترٛٲوِتھ، نہ، گۄڈٕ بوز بہٕ کٔمۍ سٕنٛز کَتھ؟ بیٚکہِ سٕنٛز۔ تِکیٛازِ کُنہِ ساتہٕ چھُ پَنُن کیس تِتھ کٔنۍ پٕلیٖڈ کَران، اِنسان چھُ کیٛاہ گژھان؟ عقل چھِ گژھان پریشان، گژھان چھِ عقل۔ بہرحال گوٚو حظ مسلہٕ تہٕ أمۍ حظ ووٚنُس جانَس کوٚرہَس۔ مےٚ زِ دٔلیٖلہ کیٛاہ سا گٔے، پریشٲنی گٔے یان۔ کیٛاہ دٔلیٖل، کیٛاہ دٔلیٖل لالا، کیٛاہ دٔلیٖل؟ ہُہ چھُ وَدان۔ دوٚپُن، بہٕ حظ وَنہٕ مُفتی صٲب کَتھ۔ یہِ حظ چھُ أمِس خاندار، بہٕ حظ چھُس بوے، یہِ حظ چھِ مےٚ بیٚنہِ۔ أمۍ حظ لوے أمِس، یہِ چھِ پوٚز وَنان۔ أمِس حظ چھُ کورِ زٕ واتمَن نِکہَن، یہِ تہِ حظ چھُ پوٚز وَنان۔ اور أمِس حظ دِتُکھ طلاق، یہِ تہِ حظ چھُ پوٚز وَنان۔ مےٚ دوٚپ، اَتھ دٔلیٖل کیٛاہ؟ دوٚپُن، جان گوٚوُس۔ مےٚ دوٚپ، اَہَن، دٔلیٖل جان کیٛاہ مطلب؟ دوٚپُن، آز برونٛہہ 25 ؤری پیٚٹھی أمۍ کورِ حظ کوٚر أمِس سۭتۍ پانَے۔ کٔمِس سۭتۍ؟ أمِس حظ سمجھو مٲلۍ، أمِس حظ سمجھو ماجہِ، أمِس حظ سمجھو پوٗرٕ خاندانَس، یہِ مہٕ کر ژٕ۔ لیکن أمۍ حظ کٔر لتہٕ مۄنٛڈ، تِہنٛدِس ٹوپہِ کٔرٕن لتہٕ مۄنٛڈ، عزتس کٔرٕن لتہٕ مۄنٛڈ۔ اور نتیٖجہٕ گوٚو، 25 ؤرۍ پتہٕ حظ گوٚو أمِس یہِ صوٗرت حال دفعہ، اَسہِ حظ چھِ کلہٕ پٮ۪ٹھ وٲجمٕژ۔ بہرحال کیٛاہ گوٚو مسلہٕ؟ پتہٕ ووٚن مےٚ تٔمِس کورِ، مےٚ اکھ کتھ ونے بہٕ ژےٚ، خلاصہٕ وَنہٕ بہٕ یان، مےٚ زِ کوٗری، یِژھ گرن ژےٚ یہِ قدم تُلُتھ، یِژھ گرن ژےٚ مٲلِس ماجہِ ہُنٛد عزت میٚژِ وولُتھ، یِژھ گرن ژےٚ مٲلۍ سٕنٛز ٹوپہِ بے عزتی کٔرٕتھ، یِژھ گرن ژےٚ خاندان ژےٚ میٚژِ وولتھن، تِژھ گرن چھِ چٲنِس مٲلِس أچھ پھیٖرۍ زٕ پیٚمٕتۍ، چانہِ ماجہِ چھِ أچھ پھیٖرۍ زٕ پیٚمٕتۍ، یِم زٕ پھیٖرۍ ٲسی ژےٚ پیٖچھا کران، 25 ؤری پتہٕ رٔٹہٕ ژٕ بہٕ أچھ پھیٖرِس ژٕ ہٮ۪کھ دفعہ کٔرِتھ۔ کٔژِ وٕہٕرۍ کوٚر مٲلۍ سٕنٛز بد دُعا اثر؟ 25 وٕہٕرۍ، اَتھ چھِنہٕ لا علاج۔ مہ کٔرِو مٲلِس ماجہِ ہُنٛد دُکھ، مہ واتنٲیِو تُہۍ۔